اللہ تبارک و تعالیٰ چھُ بیان فرماوان، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا ومن کفر فإن اللہ غنی عن العالمین۔" اللہ رب العزت چھُ بیان فرماوان، "وللہ علی الناس حج البیت۔" فرماوان، اور لُکن پٮ۪ٹھ آو اللہ تعالیٰ سٕنٛدِ گرُک، یعنی بیت اللہُک حج فرض کرنہٕ۔ لُکن پٮ۪ٹھ آو بیت اللہ شریفُک حج فرض کرنہٕ۔ فرماوان کٕمن پٮ۪ٹھ؟ "من استطاع الیہ سبیلا"، یُس انسان حج کرنٕچ استطاعت آسہِ تھاوان، یُس بیت اللہ حرم شریفس تام واتنٕچ کیٛاہ آسہِ تھاوان؟ استطاعت آسہِ تھاوان، قدرت آسہِ تھاوان، تٔمِس پٮ۪ٹھ کوٚر اللہ تبارک و تعالیٰ ہن حج فرض۔ امہِ پتہٕ کرن بیان، "ومن کفر"، یُس ہسا وۄنۍ امیُک انکار کرِ، کمیُک انکار کرِ؟ حجُک۔ یُس ہسا وۄنۍ امہِ حجُک انکار کرِ، صلٲحیت آسنہٕ باوجوٗد، اللہ تعالیٰ ہن چھُ یہِ نووزمُت، اللہ تعالیٰ ہن چھِ أمِس صلٲحیت دِژمٕژ، استطاعت دِژمٕژ، لیکن استطاعت ہونے کے باوجود اگر کوئی بندہ، اگر کوئی مسلمان اللہ تعالیٰ کی اس عبادت کا انکار کرتا ہے، اگر کوئی مسلمان اس حج کا انکار کرتا ہے، فرماوان، "فإن اللہ غنی عن العالمین۔" فرماوان، بے شک چھُ اللہ تبارک و تعالیٰ تمام عالمینو نِش بے نیاز، تمام عالمینو نِش بے نیاز، بے پرواہ۔ اللہ تعالیٰ چھُنہٕ کُنہِ چیٖزٕچ پرواہ، اللہ تعالیٰ چھُنہٕ کُنہِ چیٖزُک محتاج، اللہ تعالیٰ چھُنہٕ سانہِ حج کرنُک محتاج، اللہ تعالیٰ چھُنہٕ مومنیٖنن ہٕنٛدِ کعبس منٛز طواف کرنُک محتاج، اللہ تعالیٰ چھُنہٕ سون حرمس منٛز گژھنُک محتاج، بلکہ فرماوان، "فإن اللہ غنی عن العالمین۔" سُہ چھُ غنی، سُہ چھُ بے نیاز تمام عالمینو نِش، سُہ چھُ بے نیاز سانیو تمام چیٖزو نِش، سانیو عبادتو نِش۔ اللہ تعالیٰ چھُنہٕ سانہِ عبادتٕچ کانٛہہ حاجت، کانٛہہ ضروٗرت، مگر ضروٗرت چھِ کٔمِس؟ مُسلمانسٕے آسان۔ ضروٗرت چھِ أمِس بندس، یُس بندٕ اللہ تعالیٰ ہن تخلیٖق کوٚر، یُس بندٕ اللہ تبارک و تعالیٰ نے کائناتس منٛز اوٚن، اسی بندے کو ان عبادات کی ضرورت پڑتی ہے، کیونکہ جب قیامت کے دن اس سے پوچھا جائے گا کہ میں نے آپ کو اپنی عبادت کے لیے پیدا کیا تھا، آپ نے میرے لیے کون کون سی عبادت کی، آپ نے میرے لیے کون سی عبادتیں انجام دی، تو تمہِ ساتہٕ اگر نہٕ عبادت دُنیاہس اندر ٲس کٔرمٕژ، انسان گژھِ تمہِ ساتہٕ لاجواب۔ تو لہذا قیامتس منٛز جہنم کہِ نارٕ نِش بچنہٕ خٲطرٕ، جہنمُک نار پننہِ پانہٕ نِش دوٗر کرنہٕ خٲطرٕ، امہِ عذابہٕ نِش پنُن پان محفوٗظ تھاونہٕ خٲطرٕ چھُ اسہِ ضروٗرت، أسۍ کرو یِم فرض کرِمٕژ عبادت ادا۔ یعنی جو عبادتیں ہم پر اللہ رب العزت نے فرض کی ہیں، ہم ان عبادات کو بحسن خوبی انجام لائیں۔ یہِ چھُ اَسہِ پٮ۪ٹھ ضروٗری۔ خۄدایَس چھُنہٕ ضروٗری، خۄداے چھُنہٕ اَمہِ چیٖزُک محتاج، بلکہِ أسی بنٛدٕ چھِ محتاج کہِ أسۍ کَرو یِم عبادت۔ تہٕ کیٛازِ کَرو عبادت؟ تاکہِ أسۍ بچو جہنم کہِ نارٕ نِش اور گژھو کَمِکۍ حقدار؟ جنتٕکۍ حقدار۔ تہٕ وۄنۍ کیٛاہ اللہ تعالیٰ فرماوان؟ "وللہ علی الناس حج البیت"، لوٗکن پٮ۪ٹھ ہسا آو بیت اللہُک حج کرنہٕ کیٛاہ؟ فرض کرنہٕ۔ لوٗکن پٮ۪ٹھ آو بیت اللہُک حج کیٛاہ کرنہٕ؟ مگر کٕمن لوٗکن پٮ۪ٹھ، کٔمِس انسانس پٮ۪ٹھ؟ فرماوان، "من استطاع الیہ سبیلا"، یُس اتھ گرس تام واتنٕچ استطاعت آسہِ تھاوان، یعنی ییٚمِس انسانس زادِ راہ آسہِ، ییٚمِس انسانس یوٗتاہ مال آسہِ، ییٚمِس انسانس سۄ استطاعت، طاقت آسہِ کہِ سُہ ہیٚکہِ اتھ گرس تام، ییٚمِس نہٕ طاقتٕے آسہِ، ییٚمِس نہٕ پونٛسَے آسن، ییٚمِس نہٕ اسباب آسن، سُہ ما ہیٚکہِ وٲتِتھ؟ لہذا أمِس پٮ۪ٹھ چھُنہٕ حج فرض۔ گوٚو حج چھُ تٔمِسٕے پٮ۪ٹھ فرض، ییٚمِس یہِ طاقت، ییٚمِس استطاعت آسہِ، ییٚمِس زادِ راہ آسہِ۔ مگر امہِ پتہٕ فرموو اللہ تعالیٰ ہن، وۄنۍ یُس اتھ انکار کرِ، اگر کوئی بندہ اس عبادت کا انکار کرتا ہے تو کرے، اللہ تعالیٰ تمام عالمین سے بے نیاز ہے۔ اللہ تعالیٰ چھُ تمام عالمینو نِش بے نیاز۔ لہذا اسہِ پزِ نہٕ امہِ عبادتُک انکار کرُن۔ اکھ گوٚو، اسہِ چھنہٕ استطاعت، أسۍ ہٮ۪کو نہٕ حج کٔرِتھ، مگر انکار تہِ پزِ نہٕ کرُن۔ تُہۍ چھِو کتھ یِوان سمجھ؟ اگر نہٕ اسہِ استطاعت چھِ، اگر نہٕ أسۍ حج ہٮ۪کو کٔرِتھ، مگر انکار تہِ پزِ نہٕ کرُن۔ اسہِ چھُ ونُن، آ، حج ییٚمِس پٮ۪ٹھ فرض آسہِ، تٔمِس چھُ حج ضروٗری کرُن۔ ییٚمِس حج فرض چھُ، تٔمِس چھُ حج ضروٗری، یہِ چھُنہٕ معاف۔ شاباش، حج چھُنہٕ معاف، حجس ہٮ۪کو نہٕ انکار کٔرِتھ، لہذا ییٚمِس اللہ تعالیٰ ہن طاقت آسہِ دیُتمُت، سُہ کَرِ حج۔ اور یۄس زن یہِ آیت مبارکہ چھِ، یُس زن اتھ منٛز استطاعتُک لفظ آو استعمال کرنہٕ، اتھ منٛز آو نہٕ وننہٕ "من استطاع الیہ سبیلا"، یُس استطاعت آسہِ تھاوان۔ آیت مبارکہ منٛز کیٛاہ وننہٕ؟ یُس حج کرنٕچ استطاعت آسہِ تھاوان، تٔمۍ سٕے پٮ۪ٹھ چھُ حج فرض۔ نبی پاک صلی اللہ علیہ وسلم کوٚر ترمذی کہِ حوالہٕ امہِ استطاعتٕچ وضاحت۔ استطاعت نِش کیٛاہ چھُ مراد؟ تاکہ میانٮ۪ن اُمتٮ۪ن گژھِ سمجھ یُن، ییٚمہِ ساتہٕ یِمن یہِ فرمان واتہِ کہِ اللہ تعالیٰ ہن کوٚر استطاعت والٮ۪ن پٮ۪ٹھ حج فرض۔ یِمن گژھِ پتہ آسٕنۍ استطاعت چھِ کیٛاہ۔ تو فرمووُکھ، اتھ منٛز ہسا آو استطاعت شرط تھاونہٕ۔ استطاعت ورٲے چھُنہٕ حج فرض۔ یُس مےٚ عرض کوٚر، اگر نہٕ کٲنٛسہِ طاقت آسہِ، استطاعت آسہِ، تٔمِس پٮ۪ٹھ چھُنہٕ حج فرض۔ مگر یہِ استطاعت چھُ کیٛاہ؟ استطاعت کیٛاہ چھُ؟ فرماوان نبی پاک صلی اللہ علیہ وسلم، حدیث پاک منٛز بیان، فرمووُکھ، زادِ راہ، سوٲرۍ، زٕ چیٖز۔ اکھ فرمووُکھ زادِ راہ، بیٚیہِ سوٲرۍ۔ زادِ راہ، اتھ کٔر علماء کرامو وضاحت، زادِ راہ گوٚو یُس أمِس ییٚتہِ پٮ۪ٹھ توٚت تام، تتہِ پٮ۪ٹھ واپس یِنس تام خرچہٕ لگہِ۔ تُہۍ چھِو حظ توجہ؟ یُس أمِس ییٚتہِ پٮ۪ٹھ کعبس تام، حرم شریفس واتنس تام، بیت اللہس واتنس تام مال اسباب لگہِ، زادِ راہ لگہِ، اور تورٕ واپس یِنس تام یوٗتاہ أمِس خرچہٕ لگہِ، اور تتھ سۭتۍ سۭتۍ بیٚیہِ گژھِ گرِکٮ۪ن تہِ ہٮ۪کُن خرچہٕ دِتھ۔ ییٖتِس کالس یہِ اورٕ گژھِ، تیٖتِس کالس گژھِ أمۍ سٕنٛدۍ گرِکۍ پَلٕنۍ۔ أمِس گژھِ ییٖژاہ استطاعت آسٕنۍ، أمِس گژھِ یوٗتاہ زادِ راہ آسُن، اکھ گژھِ ییٚتہِ پٮ۪ٹھ کعبس تام واتُن، تتہِ پٮ۪ٹھ تہِ گژھِ واپس ہٮ۪کُن یِتھ، اور امہِ علاوٕ گژھِ یہِ گرِ خرچہٕ ہٮ۪کُن تھٲوِتھ۔ ییٖتِس کالس یہِ واپس یی، تیٖتِس کالس گژھِ أمِس گرِکٮ۪ن خرچہٕ۔ تۄہہِ آیا کتھ سمجھ؟ گوٚو یہِ گوٚو زادِ راہ۔ بیٚیہِ فرمووُکھ سوٲرۍ۔ سوٲرۍ چھُ یہِ مراد گاڑِ ہُنٛد خرچہٕ۔ آز ما چھِ أسۍ گُرٮ۪ن پٮ۪ٹھ گژھان؟ ٹھیٖک؟ آز ما گژھو أسۍ پننہِ گاڑِ منٛز؟ واریاہ دوٗر چھُ، لہذا اتٮ۪تھ چھُ مراد سوٲرۍ آسنہٕ چھُ مراد کہِ یُس أمِس سوارِ خرچہٕ لگہِ، یُس أمِس گاڑِ خرچہٕ لگہِ، کِراے لگہِ، أمِس گژھِ تیوٗتاہ مال۔ تۄہہِ آیا کتھ سمجھ؟ گوٚو یوٗتاہ مال ییٚلہِ آسہِ اِنسانس، ادٕ چھُ أمِس پٮ۪ٹھ حج فرض۔ تہٕ یِہوٚے چھُ اتٮ۪تھ استطاعتٕچ مراد۔